أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته دوستو میں اس امید کہ تو اسی سری ٹھیک اللہ تعالی تھینو ٹھیک تو خوش تو خوشحال آز آو یت ویڈیو اس منز اس پلازو پینٹ کٹنگ یم چھ دون وے ترا تا تراون کھلایت یم چھ زتا تراون یم چھ مطلب یالو تراون کپڑ ڈبل چھ کرن زتا ٹھیک چھ اَتھ دِمو أسۍ پٮ۪ٹھٕ نِشان تھوڑا کوس چھُ پٮ۪وان کَڑُن تَتہِ پٮ۪ٹھ دیُت اَسہِ ڈاے آنچہِ نِشان گیر یِم زٕ نِشان کَرو أسۍ سٹریٹ یِم لاینہٕ زٕ کَرو أسۍ سٹریٹ یہِ چھِ پینٛٹ پٕلازو کَٹِنٛگ ڈاے آنچ دیُت اَتھ مطلب گیر نِشان اَسہِ وۄنۍ تھاوو أسۍ اَتہِ پٮ۪ٹھٕ یُس اَسہِ نِشان دیُت کُنتٲجی آنچہِ چھُ تھاوُن اَسہِ یہِ تیار پینٛٹ پٕلازو کُنتٲجی آنچہِ چھُ اَسہِ تیار تھاوُن یہِ پینٛٹ پٕلازو اَتٮ۪ن دِمو أسۍ نِشان بیٚیہِ دِمو أسۍ ڈاے آنچ اَتھ نِشان دَباو یُس تالہٕ دَباو پھیرِ تِم ڈاے آنچ دِمو أسۍ نِشان یِم أسۍ تھاوو وۄنۍ اَتھ یہِ پنٛداہ آنچ تھاوو تالوگ پنٛداہ آنچ تھاوو أسۍ تالوگ یُس اَسہِ نِشان دیُت ہُہ گیرُک ڈاے آنچ تَتہِ پٮ۪ٹھ تھاوو أسۍ پنٛداہ آنچ نِشان وۄنۍ کَرو أسۍ یِم سٹریٹ یِم نِشان یُس اَسہِ پنٛداہ آنچہِ تالُک نِشان دیُت ییٚمہِ گیر پٮ۪ٹھ یُس اَسہِ گیر تھوٚو ڈاے آنچ یہِ کَرو أسۍ سٹریٹ بۄنہٕ تہِ کَرو أسۍ سٹریٹ یہِ لاین بیٛاکھ تہِ کَرو أسۍ سٹریٹ یُس اَسہِ دَباو تھوٚو تُرپایہِ خٲطرٕ یُس اَسہِ دَباو تھوٚو یِم تہِ کَرو أسۍ سٹریٹ یہِ لاین کھجر تھاوو أسۍ تُرٛواہ آنچ اَتھ بٕتھمٮ۪ن دۄن پچن چھُ اَسہِ تھاوُن تُرٛواہ آنچ کھجر کیٛازِکہِ یہِ چھِ یِم چھِ زٲہلی تھوڑا تُرٛواہ آنچ تھوٚو اَسہِ ٹوٹل اَتھ کھجر بٕتھمِس دۄن پچن یہِ نِشان کوٚر اَسہِ سٹریٹ تُرٛواہ آنچ یُس اَسہِ کھجر تھوٚو اَتھ چھُ نٮ۪صٕب کَرُن تِم گٔے ساڑٕ شےٚ شَتہٕ شےٚ گٔے باہ ساڑٕ شےٚ تھاوو أسۍ اَتٮ۪ن نٮ۪صٕب دِمو أسۍ نِشان ییٚتٮ۪ن دِمو أسۍ بۄنہٕ کَنۍ ساڑٕ شےٚ نِشان تُرٛواہ آنچ یُس اَسہِ تھوٚو کھجر تُرٛواہَن آنچَن چھُ اَتھ کَرُن نٮ۪صٕب ہاف کَرُن گوٚو ساڑٕ شےٚ تِمَے گٔے تُرٛواہ آنچ تہٕ یہِ روٗ رَلاوو أسۍ کیٛازِکہِ یہِ چھُ پینٛٹ پٕلازو کَٹِنٛگ یہِ روٗ رَلاوو أسۍ ٹھیٖک چھا وۄنۍ چھِ اَسہِ تھاوُن اَمے سٮ۪نٹَر پٮ۪ٹھ اگر ٲٹھ آنچ چھِ اَسہِ تھاونہِ ژور آنچ چھِ یُکُن ترٛاونہِ ژور آنچ چھِ ہُکُن تھاونہِ گوٚو ٲٹھ آنچ تھاوو أسۍ مٔرِتھ چھےٚ تیار تھاونہِ ژور آنچہِ ترٛوو اَسہِ یِکُن ییٚمہِ یُس یہِ سٮ۪نٹَر روٗل دِژ اَسہِ ساڑٕ شےٚ اَتٮ۪ن تھاوو أسۍ ٲٹھ آنچ ییٚتٮ۪ن تھاوو یِمَن ژور آنچ بیٚیہِ ہُمٮ۪ن ژور آنچ یِمَن ژور آنچ وۄنۍ رَلاوو أسۍ یِم نِشان زٕ رَلاوو أسۍ یُس اَسہِ پنٛدہَن آنچَن ہُنٛد دیُت اَسہِ تالُک نِشان اَتھ سۭتۍ رَلاوو أسۍ یہِ روٗل بیٚیہِ رَلاوو أسۍ یہِ یورٕ یہِ تہِ کَرو أسۍ روٗل سٹریٹ اورٕ تہِ کوٚر اَسہِ سٹریٹ ییٚتٮ۪ن پھِرو أسۍ کٔرٕو تھوڑا تالوک یُس یہِ تالوک چھِ أسۍ أتھۍ منٛز تھاوان یہِ چھُ اَتٮ۪ن کٔرٕو پھِرُن تہٕ اَتھ کَرو أسۍ کَٹِنٛگ وۄنۍ کَٹِنٛگ چھِ اَسہِ کَرُن اَپٲری یَپٲرۍ اَسہِ نِشان ترٛوو یہِ مارکہٕ اَپٲری اَپٲرۍ چھِ کَٹِنٛگ کَرٕنۍ یہِ چھُ پینٛٹ پٕلازو چھُ یہِ کَٹِنٛگ یہِ کَڑو أسۍ پٮ۪ٹھٕ نٮ۪بَر یُس یہِ اَتھ کوژھ اوس تہٕ اَمے نِشان نِشان کَرو أسۍ کَٹِنٛگ اَتھ وٕچھ سا ییٚتٮ۪ن چھُ اَسہِ یہِ گولَس منٛز دیُتمُت تالُک نِشان اَمے حِساب چھُ اَسہِ کَڑُن یہِ نٮ۪بَر وۄنۍ کٔر اَسہِ یہِ روٗلہٕ مُطابِق برابر کَٹِنٛگ یُس نِشان چھُ اَسہِ ترٛوومُت اَمے مُطابِق کٔر اَسہِ کَٹِنٛگ اَتھ چھِ پاکٮ۪ٹ زٕ گژھان پٮ۪نٛٹ پٕلازو چھُ اَتھ اَمے وَنان اَتھ چھِ پاکٮ۪ٹ زٕ گژھان پٮ۪نٛٹٕکۍ پٲٹھۍ تہِ تھوڑا اَتٮ۪ن تھاوو أسۍ ترٛےٚ آنچ گیرٕ پٮ۪ٹھ تھاوو أسۍ ترٛےٚ آنچ ٹھیٖک چھا ترٛےٚ آنچ تھاوو أسۍ گیرٕ پٮ۪ٹھ سۄ ڈاے آنچ نِشان دیُت گیر اَتہِ پٮ۪ٹھ چھُ اَسہِ ترٛےٚ آنچ تھاوُن تَتہِ پٮ۪ٹھ تھاوو أسۍ ساڑٕ پانٛژھ آنچ نِشان چَندٕ یُس تھاوان چھُ اَسہِ گوٚل ساڑٕ پانٛژھ یُس اَسہِ گیرُک نِشان دیُت اَسہِ ڈاے آنچ بۄن کُن چھُ ترٛےٚ آنچ دیُن ترٛےٚ آنچو بۄن کُن چھُ دیُن ساڑٕ پانٛژھ وۄنۍ پھِرو أسۍ یہِ یَپٲرۍ یہِ چھُ آسان ماوُل تہٕ ماوُل ٹھیٖک چھِ حظ یُس ماوُل چھُ آسان یہِ چھُ ماوُل تہٕ ماوُل آسان رَلٲیِتھ وۄنۍ پھِرِ اَسہِ یہِ ییٚمہِ سایڈٕ وۄنۍ ترٛاوو اَسہِ یہِ اَتھ سایڈَس یہِ پٮ۪ٹھٕ ییٚلہِ اَسہِ پیٚٹھِم زٕ پَچہِ کَرِ اَسہِ کَٹ وۄنۍ چھِ اَسہِ پٔتمہِ زٕ پَچہِ کَرنہِ کَٹ
اَتھ کَرو أسۍ واش اَصٕل پٲٹھۍ تہٕ یِم پَچہِ زٕ ترٛاوو أسۍ اَتھ پٮ۪ٹھٕ کَرو أسۍ کَٹِنٛگ. وٕچھ سا یِم چھِ ترٛاوٕنۍ آرام سان برابر تھاوُن ہُمہِ سایڈٕ دَم رَلاوُن ہُتھ ماولہِ سۭتۍ یورٕ تہِ تھاوُن اَصٕل پٲٹھۍ. اَتھ چھُنہٕ کِہیٖنۍ اَتھ چھُ آرام سان واش پٮ۪وان کَڑُن یہِ چھُ برابر روزان پانَے. ہورٕ چھِ اَسہِ کَٹِنٛگ کَرٕنۍ برابر ہُمہِ سایڈٕ چھِ اَسہِ کَٹِنٛگ کَرٕنۍ برابر ییٚمہِ سایڈٕ چھِ تھاوٕنۍ ڈۄڈ ٲنٹ علاوٕ اَسہِ ڈۄڈ ٲنٹ چھِ اَسہِ علاوٕ تھاوٕنۍ پٔتمِس. وٕچھ سا اَمہِ سایڈٕ چھُ اَسہِ یہِ کَرُن کَٹِنٛگ برابر أتھۍ سۭتۍ یُس اَسہِ مطلب یہِ پیٚٹھِم زٕ پیٖس چھِ اَتھ سۭتۍ چھِ کَرٕنۍ اَمہِ سایڈٕ کَٹِنٛگ. ییٚمہِ سایڈٕ چھِ تھاوُن اَسہِ ڈۄڈ ٲنٹ علاوٕ یہِ کٔر اَسہِ برابر کَٹِنٛگ. یہِ تہِ کَرو أسۍ برابر پٮ۪ٹھٕ کَٹِنٛگ. یَتھ ترٛاو نہٕ بہٕ نِشان کینٛہہ یہِ کَرٕ بہٕ پانَے کَٹ یِتھَے کٲٹھۍ اَندازَس پٮ۪ٹھ کَرٕ بہٕ یہِ کَٹِنٛگ. ڈۄڈ ٲنٹ چھِ اَسہِ علاوٕ تھاوُن نٮ۪بَر پٔتِم کیٛازِکہِ پٔتِم زٕ پیٖس گٔژھ آسٕنۍ علاوٕ. پَتہٕ چھُنہٕ یہِ بیٚہنہٕ ییٚمہِ ساتہٕ بیٚہوان چھُنہ تَمہِ ساتہٕ چھِنہٕ یہِ پرٛابلِم کَران کینٛہہ. اَسہِ چھِ ڈۄڈ ٲنٹ تھاوٕنۍ بۄن تانۍ نٮ۪بَر برابر یِمَن دۄن پٔتمٮ۪ن پیٖسَن دۄن. وٕچھ سا یہِ چھُ کَران اَسہِ کَٹ برابر اوٚتَس تانۍ پٔتمٮ۪ن دۄن پیٖسَن چھُ اَسہِ یہِ کہِ ڈۄڈ ٲنٹ تھاوٕنۍ علاوٕ. تُہۍ وٕچھِو پٔتمٮ۪ن تھوٚو اَسہِ ڈۄڈ ٲنٹ علاوٕ. یہِ دِمو أسۍ مارکٕس نِشان اَمہِ سۭتۍ ڈَلن نہٕ یِم پیٖس کینٛہہ. یہِ تھاوو أسۍ ؤٹِتھ. وۄنۍ ژَٹو اَسہِ اَمہِ خٲطرٕ أسۍ پاکٮ۪ٹ زٕ. یِم پاکٮ۪ٹ زٕ اَسہِ لَگن یہِ کَرو أسۍ ڈَبٕل. یِم چھِ ژور تَہہ. تُرٛواہ آنٛچہِ تھاوو أسۍ لٮ۪نٛگٕتھ اَتھ. تُرٛواہ آنٛچہِ لٮ۪نٛگٕتھ تُرٛواہ آنٛچہِ لٮ۪نٛگٕتھ یہِ کَرو أسۍ سِٹرٛیٹ نِشان پاکٮ۪ٹَن. پٮ۪ٹھٕ تہِ کَرو أسۍ سِٹرٛیٹ نِشان. کھَجَر تھاوو أسۍ سَتھ آنٛچہِ. سَتھ آنٛچہِ چھِ اَتھ برابر. سَتھ آنٛچہِ تھاوو أسۍ کھَجَر. تُرٛواہ آنٛچہِ تھاوو أسۍ لٮ۪نٛگٕتھ. ییٚتٮ۪ن کھالو أسۍ ہیوٚر لگ بگ ترٛےٚ آنٛچہِ. ترٛےٚ آنٛچہِ دِمو أسۍ نِشان ہیوٚر. اَتہِ پٮ۪ٹھ پھِرو أسۍ گولَس منٛز یہِ یِتھ کٲٹھۍ. یہِ چھُ پاکٮ۪ٹ بَناوُن. پٮ۪ٹھٕ چھِ اَسہِ ژَٹُن سِٹرٛیٹ. بۄنہٕ چھُ اَسہِ کَڑُن تھوڑا گولَس منٛز کَٹِنٛگ اَتھ. وٕچھ سا یہِ کٔر اَسہِ بۄنہٕ کَٹِنٛگ. یِم چھِ پاکٮ۪ٹ زٕ. یہِ کَرو أسۍ سیوٚد. یورٕ آسہِ کَپُر اَتھ علاوٕ یہِ کَرو أسۍ کَٹ. یہِ کوٚر اَسہِ کَٹ تہٕ یِم گٔے پاکٮ۪ٹ زٕ. تُرٛواہ آنٛچہِ وٕچھ سا. سَتھ آنٛچہِ روٗد یہِ تَیار کھَجَر. یورٕ ٲسۍ زِ دَہ آنٛچہِ. یورٕ گوٚو تُرٛواہ آنٛچہِ. یِم گٔے پاکٮ۪ٹ زٕ پٮ۪نٛٹ پٕلازُک. وٕچھ سا یِم گٔے پاکٮ۪ٹ زٕ اَتھ. مےٚ آسہِ اُمید کہِ یِیو تۄہہِ سَمٕجھ یہِ ویٖڈیو تہٕ مےٚ آسہِ پوٗرٕ اُمید کہِ تۄہہِ یِیو یہِ پَسنٛد. تۄہہِ یِیو سَمٕجھ یہِ ویٖڈیو. اِنشاء اللہُ رحمٰن ہاوو اَمِچ سِلٲے تہِ پٮ۪نٛٹ پٕلازو کِتھ کٲٹھۍ چھِ بَناوان. تہٕ بِہِو رۄبَس حوال. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ.